کھُیِو پوٗرٕ جسم پَنُن، أتی کَرٕ بہٕ تُہُنٛد، مطلب، ویٖڈیو ڈِلیٖٹ۔ پَتہٕ ییٚلہِ حظ یہِ تنٛگ اوس نہ حظ واریاہ زیادٕ یِوان تنٛگ۔ ٹھیٖک۔ پَتہٕ حظ اوس یہِ وَنان، بہٕ کَڑٕ پانَے پَلو نٮ۪بَر، تُہۍ وٕچھِو یہِ۔ پَتہٕ حظ ٲس بَنٲے اَتھ سِکریٖن رِکارڈِنٛگ۔ یہِ حظ گژھِ اٮ۪رٮ۪سٹ گژھُن، یہِ حظ گژھِ، مطلب، ہمیشہ جیلَس منٛز روزُن۔ تۄہہِ چھُو حظ پَے، أمۍ کوٚر مےٚ میسنجر کِنۍ فون واریاہ، مطلب، کٔرٕن کال۔ مےٚ حظ تُل أمۍ سُنٛد فون، مےٚ کوٚر أمِس سلام۔ اچھا۔ مےٚ حظ ووٚن أمِس، بویا، کیٛاہ دٔلیٖل چھِ؟ ووٚنُن، مےٚ چھُنہٕ بیٚنہِ کٕہٕنۍ۔ اچھا۔ بہٕ بَنہٕ بیٚنہِ۔ مےٚ حظ ووٚن أمِس، ژےٚ چھے نہٕ بیٚنہِ کٕہٕنۍ، بہٕ بَنَے ژےٚ أزکہِ پٮ۪ٹھ بیٚنہِ، ژٕ ٲسۍ زِ مےٚ سۭتۍ کَران کَتھ۔ یہِ حظ ووٚتھ، أمۍ حظ کٔر واریاہ ٹایمہٕ کَتھ، یہِ حظ لوٚگ ناٹک کَرنہِ، أمۍ حظ لوٚگ، مطلب، وَدُن۔ یہِ مسلہٕ کر چھِ گژھان پیش؟ یہِ حظ چھُ اوترٕ گژھان۔ اوترٕ، اچھا، گۄڈٕ کوٚروٕ تۄہہِ میسنجرس پٮ۪ٹھ تُہُنٛد بھروسہٕ زیننہٕ موٗجوٗب بنٲوِو تُہۍ أمۍ بیٚنہِ، تہٕ تَمہِ پتہٕ کیٛاہ چھُ برونٛٹھ کُن سپدان؟ أمۍ حظ کٔر مےٚ، مطلب، فون، أمۍ حظ موٚنگ مےٚ نمبر، ژٕ دِ مےٚ پَنُن نمبر، بہٕ آسے کران ژےٚ سۭتۍ کَتھ۔ أمۍ حظ کٔر مےٚ ژیٖرۍ میسیج۔ اچھا، ٹھیٖک۔ أمۍ حظ ووٚن مےٚ، "کھانا کھایا؟" مےٚ حظ ووٚن أمِس، "آ، مےٚ کھیوٚو، ژےٚ کھیوٚو تہٕ؟" یہِ حظ ووٚتھ، أمۍ حظ ووٚن مےٚ بدتمیٖز کَتھ، أمۍ ووٚن، "ژٕ دِکھا مےٚ چیٖز؟" مےٚ حظ ووٚن أمِس، "مےٚ اوس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید کِہیٖنۍ، ژٕ وَنَکھ مےٚ یہِ، مےٚ اوس ژےٚ بوے بنوومُت، ژٕ کیٛاہ چھُکھ یہِ وَنان؟" بہٕ حظ ؤژھٕس، مےٚ حظ کوٚر یہِ بلاک۔ أمۍ حظ کٔر مےٚ پنٛنہِ فرٛٮ۪نٛڈ سۭتۍ میسیج، أمۍ سُنٛد فرٛٮ۪نٛڈ حظ لوٚگ مےٚ بدتمیٖز لیٚکھ کَرنہِ، تٔمۍ حظ کَجہِ مےٚ ییٖژاہ لیٚکھ فونَس پٮ۪ٹھ۔ اچھا، ٹھیٖک۔ یہِ حظ لوٚگ مےٚ بلیک میل کَرنہِ۔ أمۍ حظ تُل، مطلب، أمۍ سُنٛد فرٛٮ۪نٛڈ حظ اوس مےٚ سنیپ کِنۍ فرٛٮ۪نٛڈ، تٔمۍ حظ ٲسۍ سِکریٖن شاٹ تُلمٕتۍ۔ اچھا، ٹھیٖک۔ أمۍ حظ کوٚر اکھ، مطلب، فوٹو وایرل، کھولُن، مطلب، کوٚرُن پوسٹ، پَتہٕ حظ اوس یہِ دھمکی دِوان، "ژٕ کر مےٚ سۭتۍ غلط۔ ٹھیٖک، ٹھیٖک۔ بہٕ کَرٕ چون، مطلب، فوٹو ڈِلیٖٹ، بیٚیہِ کَرٕ بہٕ یہِ، اگر نہٕ کِہیٖنۍ تہٕ بہٕ کَرٕ پوٗرٕ کشمیٖرَس بدنام۔" یہِ حظ اوس یوٗتاہ بلیک میل کَران، یہِ حظ اوس کَران ییٖژاہ مٔکرِ لیٚکھ۔ أمۍ سُنٛد فرٛٮ۪نٛڈ تہِ حظ اوس بلیک میل کَران، وَنان اوس، "ژٕ کر مےٚ سۭتۍ غلط۔" یِم کۭتیٛاہ لٔڑکہٕ چھِ یِم تۄہہِ یِم بلیک میل ٲسۍ کَران؟ کیٛاہ حظ؟ یِم کٔژ لٔڑکہٕ چھِ یِم تۄہہِ یِم بلیک میلِنگ چھِو تۄہہِ کران؟ یِم حظ چھِ زٕ۔ زٕ لٔڑکہٕ، یِمو کیٛاہ ناو چھُو تۄہہِ ووٚنمُت، کینٛہہ ایڈریس یِہُنٛد؟ یِم حظ چھِ، مطلب، یِم چھِ وَنان گۄڈٕ أسۍ چھِ سرینگرٕ روزان، گۄڈٕ چھِ وَنان أسۍ چھِ روزان شُپین۔ اچھا۔ گۄڈٕ چھِ وَنان اَسہِ چھُ ناو جُنید، گۄڈٕ چھِ وَنان اَسہِ چھُ ناو عادل عامر، یِم حظ چھِ وَنان سورُے غلط۔ فیس بُکَس پٮ۪ٹھ کَمہِ ناوٕ سۭتۍ چھِ یِمَن اکاؤنٹ چلان؟ أمۍ سۭتۍ چھِ چلان لوکا۔ اَسہِ وٕچھ یِہُنٛد فیس بُک اکاؤنٹ، سُہ ہٮ۪کو نہٕ أسۍ ییٚتٮ۪تھ ؤنِتھ، مگر سکریٖن شاٹ کرو أسۍ ڈسپلے، یَتھ پٮ۪ٹھ یِمو چھُ لیوٚکھمُت بایوَس منٛز کہِ سون مقصدٕے چھُ فیس بُکَس پٮ۪ٹھ کورِ استعمال کرنہِ، تہٕ سُہ بایو تہِ وٕچھ اَسہِ۔ تہٕ برونٛٹھ کُن کیٛاہ سپدیو تۄہہِ اَمہِ پَتہٕ، تہٕ کوٗتاہ گٔیِو تۄہہِ مینٹلی اَمہِ سۭتۍ، مینٹلی ٹارچر کوٗتاہ سپدیو تۄہہِ ٹارچر اَمہِ سۭتۍ؟ واریاہ زیادٕ، مطلب، واریاہ زیادٕ گٔیَس بہٕ ڈِپرٛٮ۪شنَس منٛز۔ اگر میٛانہِ گَرِکٮ۪ن لٔج پَے، مےٚ ژھُنُن سیوٚدُے منٛز دۄیہِ پھِرِ وایرل، بہٕ گژھٕ اَمہِ کھۄتہٕ وایرل گژھُن، مگر ژٕ تہِ ترٛاوَتھ نہٕ بہٕ یَلہٕ کِہیٖنۍ۔ یہِ حظ چھُ دِوان دھمکی، بہٕ ژھٕنَتھ مٲرِتھ۔ یہِ حظ چھُ، مطلب، واریاہ دھمکی دِوان، وَنان، اگر ژےٚ مےٚ سۭتۍ غلط کوٚرُتھ نہٕ کِہیٖنۍ، أسۍ ژھٕنو ژےٚ مٲرِتھ، أسۍ کَرو یہِ، أسۍ کَرو یہِ وایرل۔ کَتہِ سپدیو تۄہہِ سۭتۍ یہِ؟ واریاہ پھِرِ حظ۔ واریاہ پھِرِ۔ ویٖڈیو کالہِ پٮ۪ٹھ کیٛاہ اوس یہِ وَنان؟ یہِ حظ اوس یی وَنان، وَنان اوس، تُہۍ، مطلب، کھُیِو پوٗرٕ جسم پَنُن، أتی کَرٕ بہٕ تُہُنٛد، مطلب، ویٖڈیو ڈِلیٖٹ۔ پَتہٕ ییٚلہِ حظ یہِ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔